إن الحمد لله نستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال الله تعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ليس البر أن تولوا وجوهكم قبل المشرق والمغرب ولكن البر من آمن بالله واليوم الآخر والملائكة والكتاب والنبيين وآتى المال على حبه ذوي القربى واليتامى والمساكين وابن السبيل والسائلين وفي الرقاب وأقام الصلاة وآتى الزكاة والموفون بعهدهم إذا عاهدوا والصابرين في البأساء والضراء وحين البأس أولئك الذين صدقوا وأولئك هم المتقون صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين أولا الله تعالى كنت الله لك شكر کہ تم کور اس بے اک ساتھ یہ متبرک تو مقدس آخریت عطا تاکہ اس تلو ام سے فوائد اک پنن نیکین وس کرو اضافہ پنن گناہ گٹاؤ اس پنن تقوا کرو دے والا یوزن اصل مت وہی نظر محرم رہو محرم جان کی فرضیت زن قرآن پاک سے اللہ تعالی فرماو يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون توي کٹا کتے کے روز فرض کرنا لیکن توي برمن لوگن کٹا روز فرض کر کیا ہے وجہ لعلكم تتقون تاکہ توي لبیو تقوا توي بنیو اللہ تعالی سے متقی بن پرہیزگار بن اللہ تعالی سے نافرمانی نش بچن وے یہ کیا چت نو بند تاں متعلق اس توي اخ آیہ کریمہ اس توي تے یاد پوان سو آسہ یادی ان شاء اللہ سور بکر ابتدا الفلام میم ذالک الکتاب لا ریب فیہ الفلام میم بے شک یہ سو کتاب یتھ کا شف تم پتہ کیا فرما اللہ تعالیٰ ہدل للمتقین یعنی یہ ہدایت کمن خاطر کوئی قرآن پاک کمن خاطر متقین خاطر غیر متقی چھ یہ تمس ول نکین تمس ول خالی اس پہ قرآن وران تمس باسی ہوئی چورم دہ پارن یا ثواب کماو کتا اللہ فنش دیٹ سے تم پگر ملنے تمس چھ تمس خاطر کھین تک گو تقوا کوتا لازم اخ ماہ رمضان سمر اگر نا خدا نخواستہ ہوں نا یہ حیثیت تھوان کی وار سادی یاد تھو یہ حیثیت تھوان کی اس دمو کنس فتوا یا کنس دمو یہ لگاو کنس کی چون روز چھ قبول یا چون روز چھ قبول یہ ما بین عبد ما بین اللہ و عبد اللہ تعالیٰ سے تم ہز بنس درمیان اس کا فتوا دن وی البت بظاہر یہ باسان قرآن پاک دپان کہ روزہ آئی فرض کرنا تاکہ تھی بنو متقی اللہ تعالیٰ سن نافرمانی نش بچو اگر نا انسان اتھ کن ماہ مبارکس مس گنہ نش اللہ تعالیٰ سن نافرمانی نش بچان اگر نا ماہ مبارک پتہ تم کنٹینیو اتھے کن کور کی سن اصل انڈیکیشن کم سے کم بہ دپ روز گئی نبول بہ دپ دپو نا ان شاء اللہ اس ہکو نا یہ دپت روز دین مگر انڈیکیشن چھنا اصل کی کیاز کہ اللہ تعالیٰ سن مطلب کہ تہ گھر تقوا ڈیولپ گھن اگر اس واپس تی سٹارٹ کور ماہ رمضان پتہ امی مطلب کیا گو کتانت گڑبڑ گمت کتانت گڑبڑ کم سے کم ہکو اس دیکھ اللہ تعالیٰ رچن یہ روز نہ قبول کرنے نش مگر کتانت گڑبڑ گمت بہرحال یہ تقوا تقوق مطلب اس پہ پی یہ بقا یتی مز درام اصل بقا یقی گو کسی چیز سے بچنا کن چیز نش بچن امی مجھ وقایا درامت وقایا برو جنگس مزے لاگان یوتھ جنگس نا تم بتھ شیلڈ لاگان شیلڈ یا دپو پنہ آز ٹرمنالجی مز بلٹ پروف وغیرہ تک ہکو وقایا دبت یعنی کن چیز نش بچاؤن آؤٹر اٹیک نش بچاؤن سو ات متعلق حضرت عمر فاروق رضی اللہ تعالیٰ اکلی اکس محفل مجھ پھر حضرت عبی بن کعب رضی اللہ تعالیٰ فرمان اے عبی تقوا کرو بیان تقوا کیا حضرت عبی بن کعب رضی اللہ تعالیٰ فرمان اے امیر المؤمنین رضی اللہ تعالیٰ عنہ تھی حض کن خاردار گاٹی کن گزران اکس کرنڈ دار گاٹی مز گزران مدان مز گزران کرنڈ آ تھی کیا کران تمہ پن پلو
فرمان چھ سید عمر رضی اللہ تعالی بہ چھ پنن پلون وٹان تاکہ مے لارن نہ کنڈ کی فرمان چھ تقوا گو این ای کہ تُہ گسب یمی گناہ گری ہز گاٹی مز گزرو تُہ ات کن بچیو پن دامن ات کن تہ کنڈ نش پن دامن بچاون یہ چھ بہ چھ امی کیا چھ ناو مثال امی سمجھاون خاطر تہ تقوا چھ یوان اختیار کرنے یعنی اللہ تعالیٰ سن نافرمانی نش یوان بچنے چاہے سہ ہی محبت مز تست یا خوف سچو ٹریفک رولز پھٹرانے نش بچان سہ ہندوستان سیس محبت ٹریفک پولیس والے سیت محبت نہ سہ خوف سی بچا نا چالان کر کن نہ مگر بعض اوقات اتھے کن اللہ تعالیٰ سند خطر کھانا تیت چیز ترا محبت مجھے گناہ کن گناہ نش بچان کیاز خوف چھ مگر اچھا ہے بہ ہن اللہ تعالیٰ فیس کر پتہ تم سندس محبت مز چھ پہ یہ گناہ کر یعنی تقوا انسان ہاں اختیار کر گناہ مز تاز خوفس مز محبت مز بہر تقوا مختلف شکل مختلف شکل تقوا کھانا دپان سہ قرآن پاک چھ ویسے بھرت تمہ سیت کر میں اخ آیت کریمہ تہ بتھ کن تلاوت یتھ مز متقین ہند اشعار یعنی تہذ متقی کمس دپان متقی کمس دپان تمچ اخ شکل گسان یہ رونما یتھ آیت ناو آیت بر آیت البر تپان یعنی نیکی ہز آیت یا بقول علامہ ابن کثیر جامع البر نیکین جمع کرن واجن آیت یتھ مز تہند کن ساری نیکی آمت جمع کر یا نیکین ہند کرکس آمت جمع کر فرمان اللہ تعالیٰ یتھ مز لیس البر نیکی چھن یہ کہ نیکی چھن یہ کہ کیا ان تولوا وجوہکم کہ تُہ پھرو پن بت وجوہ وجہ وجہ گو بت وجوہ گو پلورل تمیک ان تولوا وجوہکم کہ تُہ پھرو پن بت کت کن قبل المشرق مشرقس کن والمغرب یا مغربس کن یہ چھ نیکی کہ یہ چھ نیکی یعنی منع دراصل اللہ تعالیٰ کران کہ یہ تو نیکی ہے چلو قبلس کن تھی بت کران یہ نیکی ہے مگر یہ حقیقی تو الٹمیٹ نیکی الٹمیٹ نیکی یہ سو زن اللہ تعالیٰ ہس مقصود نیکی یم سی سہ پز پہ خوش گھو یہ سو نیکی کی یہ ظاہری نیکی نیکی ہے لیکن الٹمیٹ نیکی چھم نہ یہ کہ تھی پھر پن بت مشرقس یا مغربس کن اٹ ہارڈلی میٹرس فار اللہ سہ ہی چینج تک نا بیت المقدس کن بت کر ٹوٹ نی پران نماز علیہ الصلاۃ والسلام پتہ اللہ تعالیٰ کر خوش تو بدلو قبل گو اللہ تعالیٰ ہی ڈائریکشن چینج کر چوائس سو نیکی ہند دار و مدار مشرق و مغربس کن بت پھرنس پہ کت پہ دار و مدار اللہ تعالیٰ سن اتباع تک تین بہرحال اللہ تعالیٰ فرمان یہ حقیقی نیکی کہ تھی مغربس کن بت کر مشرقس کن بت کر مگر ولا کن البر مگر حقیقی نیکی سو یا حقیقی نیکی تم سن نیکی اس زن من آمن باللہ اس زن اللہ تعالیٰ پہ ایمان آنا یہ ہے اصل اصل کیا ناو نیکی یہ ہے دپت پانس بہ سا چھ نیکی کران ثوری ظاہری رسومات مزہ پھسے پھسمت سہ اللہ تعالیٰ سن بسان نکھ کی بہ یم آیت کریمہ کی نظر یہ تہد ون فرمان یا میون ون کی یہ یم آیت کریمہ کی نظر تلا نی تران فکر کہ ظاہر چھ اللہ تعالیٰ ہس پسند کی یہ گو بل یعنی یتس کالس روح موجود آس عبادت تیتس کالس سو عبادت اللہ تعالیٰ نش یا سو رسم اللہ تعالیٰ سن نکھ وسان کی ظاہری رسومات مس پھسان کی توے کور میں عرض اگر ظاہری رسومات یہ آسان سوری تیل کر اللہ تعالیٰ کیا چھت ناو قبل چینج کی یا اللہ تعالیٰ فرمائے نا تیل لائن یا قربانی ہند جانور متعلق لائن ینال اللہ لحومہا ولا دماؤہا ولکن ینالہ التقوی منکم تتہ تو اللہ تعالیٰ تقوی کو ذکر کر اللہ تعالیٰ سن ان جانورن ہند خون یا تہد ماز واتان کی بلکہ کیا واتان اللہ تعالیٰ تہد تقوی ظاہر کرو تھی پنژہ کٹ اس نا اللہ تعالیٰ سی مجرا یتس کالس تک پتہ تمیک روح آس یعنی تقوی یعنی تقوی گو اتنے کت کلیئر کہ ظاہری رسومات اللہ تعالیٰ قائل کی بلکہ سہ تمیک روح روح قائل یعنی تقوا اللہ تعالیٰ سن حقیقی فرما بردری بہرحال فرمان حقیقی نیکی ہسا تم سن نیکی اس زن کس من آمن باللہ اس زن اللہ تعالیٰ پہ پ
پزی پٲٹھۍ ایمان أنِتھ. یہِ چھُ آیہِ آیہِ تِہُنٛد کٔریٖن کٔریٖن دَپان. ییٚتہِ چھُنہٕ سورُے وٕچھُن کینٛہہ آمد تُلہِ میون اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان. نہ یہِ ایمان نہٕ کینٛہہ, پٔزۍ پٲٹھۍ ایمان اَنہِ اللہ تعالیٰ ہَس پٮ۪ٹھ. بیٚیہِ کَتھ پٮ۪ٹھ ایمان, یعنی اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اَننُک مطلب کیٛاہ گوٚو؟ اللہ تعالیٰ سُنٛد ربوٗبیت, الوٗحیت تہٕ اسماء و صفاتن منٛز سکوٗن زانُن, تٔمِس بغٲر نہٕ کٲنٛسہِ ہِنٛز عبادت کَرٕنۍ, سُے خالق کاینات زانُن, تٔمِس بغٲر نہٕ کٲنٛسہِ کُن پَنٕنۍ دُعا یہِ حظ یہِ دُعا دُعا کَرٕنۍ کٲنٛسہِ, ہا کیٛاہ چھُ ناو, تٔمِس بغٲر نہٕ کٲنٛسہِ بٕتھِ سجدٕ کَرُن, ٹھیٖک چھا؟ یِم تٔمۍ سٕنٛدۍ صِفات چھِ تِم نہٕ بیٚیہِ کٲنٛسہِ دِنۍ کینٛہہ, تِم نہٕ کٲنٛسہِ صِفات, تِم چھِ خالِص اللہ تعالیٰ سٕنٛدِ خٲطرٕ صِفات. القدیٖر یعنی دِ موسٹ پاوَرفُل یا ایبسِلیوٗٹ پاوَرفُل چھُنہٕ کٕہٕنۍ سِوایے اللہ, ایبسِلیوٗٹ میگنِفِشَنٹ چھُنہٕ کٕہٕنۍ سِوایے اللہ, ایبسِلیوٗٹ مٔرسِفُل اَررحیٖم یا اَررحمان چھُنہٕ اللہ تعالیٰ ہَس بَغٲر یِم صِفات کٲنٛسہِ دِنۍ, گوٚو یہِ چھُ شِرک. یہِ زانُن کہِ تخلیٖقَس منٛز چھُ کٲنٛسہِ ہِنٛز کٲنٛسہِ ہُنٛد اَتھٕ بَجایے اللہ, یہِ تہِ شِرک, ٹھیٖک چھا؟ تہٕ یہِ اللہ تعالیٰ سٕنٛز اللہ تعالیٰ سٕنٛزِ عبادتہٕ سۭتۍ بیٚیہِ تہِ باقٕیَن ہِنٛز عبادت کَرٕنۍ کُنہِ تہِ شکلہِ منٛز, کُنہِ تہِ شکلہِ منٛز, وہ بھی شِرک. گوٚو آمن تہٕ من آمن بِاللہ, اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اَنُن گوٚو یِمو ترٛیو چیٖزن منٛز اللہ تعالیٰ کُن نہٕ کَرُن, کُن کَرُن یعنی تٔمۍ سٕنٛدِس تٔمۍ سٕنٛدِس ربوٗبیتَس منٛز, ربوٗبیت گوٚو یعنی یُس زَن بَناوان چھُ تخلیٖق کَران چھُ, ہا تَتھ منٛز سُہ کُنُے زانُن, پالن ہارن پالن ہٲری منٛز کُنُے زانُن, بیٚیہِ تٔمۍ سٕنٛدِس الوٗحیت یعنی تٔمۍ سُنٛد الہ آسُن, الہ آسُن یعنی تٔمۍ سُنٛد معبوٗد, معبوٗدیتَس منٛز تٔمۍ سٕنٛدۍ مگر کٲنٛسہِ ہِنٛز عبادت کَرٕنۍ, پٕلَس تٔمۍ سٕنٛدۍ یِم زَن اسماء و صِفات چھِ, یِم زَن تٔمۍ سٕنٛدۍ اٮ۪ٹرِبیوٗٹ چھِ, تَتھ منٛز سُہ کُن نہٕ زانُن, تِم نہٕ بیٚیہِ کٲنٛسہِ, یعنی ایٖمان اَتھ شکلہِ منٛز پوٗرٕ پوٗرٕ اللہ تعالیٰ ہَس پٮ۪ٹھ اَنُن پٔزۍ پٲٹھۍ, سُے گٔیہِ حقیٖقی نیکی. وَبِل یو مِل آخر, بیٚیہِ گٔے نیکی تٔمۍ سٕنٛز یُس زَن آخرت کِس دۄہَس پٮ۪ٹھ ایٖمان اَنہِ, یعنی یَتھ دُنیاہَس منٛز کَرِ کامہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ, اللہ تعالیٰ سٕنٛدِ خٲطرٕ, خۄطبہٕ دی, بیٚیہِ وَنہٕ دَپہٕ کٕلیرلی, خۄطبہٕ دی یا تَرابی وغیرہ پَرنٲے, پَتہٕ ہیٚیہِ مال, پَتہٕ ہیٚیہِ یعنی سُہ کیٛاہ چھُ دَپان, سُہ چھُنہٕ آخرَتَس پٮ۪ٹھ تھاوٲنی, سُہ چھُنہ یَتھ دُنیاہَس منٛز مۄکلاوان پَنُن حِساب, یعنی اُس کا آخرَت پٮ۪ٹھ ایٖمان نہیں ہے, بہٕ کَرَن اٮ۪ن کیش قۄرانہِ پاک ییٚتھۍ دُنیاہَس منٛز, بہٕ مۄکلیو, تیٚلہِ کیٛاہ فٲیدٕ آو, وَما اجری, زَن رسول ٲسۍ دَپان وَما اجری اِلا اللہ, بہٕ نہ سا ووٚنوٕ تۄہہِ منٛگان کِہیٖنۍ, وَما اجری الا اللہ, میون اجر چھُ رۄپیہِ پاکَس نِش, وۄنۍ آخرَت مےٚ مُشکو دیگا, مُجھے آخرَت پٮ۪ٹھ ایٖمان, مےٚ چھِ پَتہ مےٚ چھُ پنٛنِس وَبَس نِش خراب آسان, بہٕ چھُس تٔمۍ سُنٛد, بہٕ چھُس پَنُن یِمَن نیکِیَن ہُنٛد بَدلہٕ, یُس زَن تقوٕکۍ یِم اعمال کَران چھُس بہٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ خالِص, بہٕ چھُس اَمیُک بَدلہٕ آخرَت کہِ دۄہ اللہ تعالیٰ سٕنٛز چھِ یَژھان, بہٕ نہ کَرٕ نہٕ یہِ اَمہِ کیش تۄہہِ نِش کِہیٖنۍ, سُے گوٚو ایٖمان بِل آخرہ کہِ مےٚ چھُ بٕتھِ کَنۍ اللہ تعالیٰ ہَس کھڑا گژھُن, تٔمِس بٕتھِ کَنۍ بہٕ چھُس تٔمِس بٕتھِ کَنۍ اٮ۪کاوُنٹیبٕل فار ایٖچ اینٛڈ اٮ۪وری ڈیٖڈ, تہٕ بہٕ ہَسا دی اللہ تعالیٰ میٛانٮ۪ن تمام اعمالَن ہُنٛد جزا اِنشاء اللہ, اِنشاء اللہ تَتھ قیامت کہِ دۄہ دی ضروٗر. بَس یِہوے گوٚو حقیٖقی ایٖمان بِل یومِل آخر. گۄڈنٮ۪تھ چھُ اَسہِ بَنیومُت اَکھ, یہِ چھُ بَنیومُت اَکھ یِہوے نہ سُہ کہِ قۄرانہِ پاکَس منٛز چھُ اِن ظُنُّ اِلا ظۄنا وَما کُن نبی مُستعقنی, آ اَسہِ حظ چھُ اَکھ ظۄنا ہیوٗ قیامت کِس بارَس منٛز کہِ یہِ گژھِ رونما, وَما کُن نبی مُستعقنی, مگر اَسہِ چھُنہٕ ییٚتہِ وٕنکیٚنَس کینٛہہ, پرٛٮ۪کٹِکٔلی چھا یہِ حقیٖقت کِنہٕ نہ, اگر وٕچھو اگر وارٕ اَسہِ پنٛنٮ۪ن نفسَن محاسبہٕ ہٮ۪مو, اَسہِ چھُنہٕ بہٕ تہِ, اَسہِ چھُ باسان یہِ فیری ٹیل ہِش, اگر بہٕ تۄہہِ ییٚتٮ۪تھ وٕنہِ قیامتٕکۍ احوال کَرٕ نا بیان کہِ قیامَتَس منٛز کیٛاہ کیٛاہ گژھِ یا کِتھ کٔنۍ ہی اللہ تعالیٰ حِساب, اَسہِ باسے یہِ کِتھ فیری ٹیل آیہِ, کِژھ کَتھا چھِ, یہِ چھا تہِ پٔزۍ پٲٹھۍ مُمکِن کِنہٕ نہ, حالانکہِ اگر اَسہِ اللہ تعالیٰ سٕنٛدِس پٔزۍ پٲٹھۍ اللہ تعالیٰ ہَس پٮ۪ٹھ آمن تہٕ بِللہ یا دَپان چھِ أسۍ آمن نا بِللہ, اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان آسہِ, اللہ تعالیٰ چھُ فرماوان اِن, اللہ تعالیٰ سُنٛد اَکھ صِفت چھُ اِن اللہ علی کُلی شیء اِن, سُہ ہیٚکہِ کیٚنٛہہ تہِ کٔرِتھ, سُہ ہیٚکہِ سَمنٛدرَس زٕ ٹُکرٕ تہِ کَرنٲوِتھ, چھِ حظ تٔمۍ سٕنٛدِ حُکُم ہٮ۪کان زوٗنہِ زٕ ٹُکرٕ تہِ گٔژھِتھ, زوٗنہِ ما گژھن نہٕ نارمٔلی زٕ ٹُکرٕ, ساینس چھا مانان تۄہہِ کہِ سَمنٛدرَس گژھن زٕ ٹُکرٕ, تَوَے یِم زَن سٲنۍ کیٛاہ علما اوٚوَر ویلمڈ چھِ باے ویسٹ, یِم زَن بَڑٕ چھِ پنٛنِس پانَس ویسٹٕکۍ زانان, ویسٹَس چھِ پَنُن پیٖر زانان, تِم چھِ تَتہِ تھوڑا بہت گژھان یِہوٚے دُلمُلاوان, أسۍ کِتھ کٔنۍ کَرو بیان مغرِبَس کہِ یا حضرت موسیٰ علیہ السلام سٕنٛدِ عصایہِ مُبارکہٕ سۭتۍ آسہِ گوٚمُت سَمنٛدرَس زٕ ٹُکرٕ, تِم چھِنہٕ ہٮ۪کان یہِ سَمجٲیتھٕے تِمَن, تَتھ چھِ تِم تعویٖل دِوان. اچھا اَبابیٖلَے آیہِ تویرَن اَبابیٖل, تِمو سۭتۍ آو اَکھ بوٚڑ لَشکَر آو تَباہ کَرنہٕ, تِم چھِنہٕ ہٮ۪کان یہِ ڈِفاین کٔرِتھ کِہیٖنۍ, اَتھ تہِ چھِ تِم تعویٖل دِوان.
بہرحال کیٛازِ کہِ تِم چھِ ہُہ چیٖز مٔشراوان کہِ ہماری جو دعوت ہے سٲنۍ دعوت کَتھ کُن چھِ توحیٖدَس کُن نہ کہِ موجِزاتَن کُن أسۍ ما چھِ کٲنٛسہِ دَپان موجِزاتَن کُن بُلاوان ہم اس کو اللہ کی طرف بُلاتے ہیں جب وہ اللہ کو مانے گا ان اللہ علی کل شیء قدیر پَتہٕ چھِنہٕ تٔمِس کٕہٕنۍ تہِ مُشکِل واللہ یہِ کَتھ سَمجھِنۍ کہِ اللہ تعالیٰ ہیٚکہِ پَتہٕ کیٚنٛہہ تہِ کٔرِتھ وہ اس دنیا کو ہی بدلتے واپس اس میں نازل ہو سکتے ہیں ہمارا حساب کتاب لیں گے کہاں پر اس کی مرضی ہے جنت جہنم کتھ کٔنۍ چھُ کیٛاہ چھُ وہ اس کی وہ کچھ بھی کر سکتے ہیں اینی تہِ وچ وی کینٹ اِوٕن کمپرہینڈ سُہ ہیٚکہِ اللہ تعالیٰ کٔرِتھ یُس زَن اللہ چھُنہ ٹوٹ نبی فرمون علیہ الصلوۃ والسلام جنتس متعلق کہِ تتھ منٛز ہسا چھِ تِتھ چیٖز ما لا عین رات یُس زَن نہٕ کٲنٛسی أچھ وٕچھمٕژ چھِ کینٛہہ ہاں و ما لا اذن سمعت نہ چھِ کٲنٛسہِ کَنَن تِمن متعلق بوٗزمُت ایسی ایسی چیٖزے وما لا خطر علی قلب بشر نہ چھُ کٲنٛسہِ أکِس بشر سٕنٛدِس دِلس منٛز تَمیُک بہمو گُمان تِمو ایسی ایسی چیٖزے یعنی اللہ تعالیٰ ہیٚکہِ یِتھ چیٖز تہِ بَنٲوِتھ یُس نہٕ سٲنِس کَمپرہینشنَس منٛز آسہِ ووٚتھمُت سٲنِس خیالَس منٛز آسہِ ووٚتھمُت بہرحال گوٚو ایمان بِل آخر ایمان بِل یوم آخر مطلب گوٚو یی یِہوے ایمان تھاوُن پوٚز ایمان تھاوُن ہیٚکِتھ ایمان کہِ مےٚ چھُ اللہ تعالیٰ بٕتھِ کَنہِ کھڑا گژھُن بہٕ چھُس اٮ۪کاوُنٹیبٕل بہٕ چھُس محاسب مےٚ یی حِساب کَرنہٕ تٔمِس مُتعلِق تٔمِس بٕتھِ کَنہِ میٛانٮ۪ن ہر عملن مُتعلِق تہٕ بہٕ ہسا چھُس یی اُمید تھاوان کہِ یِم بہٕ یَتھ دُنیاہَس منٛز نیک اعمال کَران چھُس للہ تِہُنٛد جزا دی مےٚ اِنشاء اللہ اللہ تعالیٰ تٔتی مےٚ چھُنہٕ یَتھ دُنیاہَس منٛز تَمیُک جزا ضوٚرَتھ کینٛہہ آخرَتَس منٛز چھُنہٕ ضوٚرَتھ وَل مَلائِکَہ بیٚیہِ ہَسا چھِ نیکی تٔمۍ سٕنٛز نیکی یُس زَن ایٖمان تھایہِ مَلائِکَن پٮ۪ٹھ وَل کِتابی بیٚیہِ کِتابہِ پٮ۪ٹھ وَن نبیین بیٚیہِ نبیین پٮ۪ٹھ یہِ چھُ اَکُے یہِ چھُ اَکھ یوٗنِٹ بَنان مَلائِکَہ کِتاب تہٕ نبی یہِ چھُنہٕ اَکُے یوٗنِٹ اللہ تعالیٰ سٕنٛدِس عالمَس عالمہِ لاہوٗت یَتھ دَپو أسۍ تَتھ تہٕ اَسہِ کُس رَلاوان منٛزٕ پیغمبرَس تہٕ اللہ تعالیٰ ہَس کُس منٛزٕ رَلاوان مَلایکا گوٚو کَنٮ۪کشَن گوٚو یہِ چھُ اَکُے یوٗنِٹ گوٚو اللہ تعالیٰ چھُ سوزان مَلایکَن کیٛاہ ہٮ۪تھ کِتاب کَمَن پٮ۪ٹھ نبیَن پٮ۪ٹھ بَنیو اَتھ یوٗنِٹ گوٚو اگر تۄہہِ نبیَن پٮ۪ٹھ ایٖمان چھُ اَنُن تِہنٛزَن کِتابَن پٮ۪ٹھ ایٖمان چھُ اَنُن آپ کو لا محالہ فرشتو پر ایٖمان لانا پَڑے یہِ چھُنہٕ سونٛچُن کہِ بہٕ چھُس یہِ نہ چھُنہٕ پرٛٮ۪کٹِکٔلی پاسِبٕل کیٛاہ فرشتہ کیٛاہ فرشتہٕ چھِ اللہ تعالیٰ سٕنٛزِ تقدیٖری ایٚگزِکیوٗٹ کَرَن وٲلۍ یہِ اللہ تعالیٰ فرماوان چھُ تِم چھِ تی کَران تِم چھِ تِمَن چھُنہٕ اللہ تعالیٰ یہِ مادَے تھوٚمُت نافرمٲنی تَوَے ییٚلہِ اللہ تعالیٰ آدم علیہ السلامَس سجدٕ کَرنُک حُکُم دیُت فَسَجَدَ الْمَلَائِکَةُ كُلُّهُمْ أَجْمَعِینَ ساروی ملایکا کوٚر سِوایے اِبلیٖس اوس نہٕ فرشتن ملایکن منٛز کیٚنٛہہ مگر چوٗنٛکہِ سُہ اوس اکھ مُقررہ بنٛد اللہ تعالیٰ سُنٛد تَمہِ وقت جِن اوس کانا من الجن فصق عن امر ربه سُہ ہسا اوس جِنو منٛزٕ تَوَے اللہ تعالیٰ فرماوان تَوَے دیٹ اِز دَ ریٖزن چھُ اَتٮ۪تھ ریٖزن خٲطرٕ یعنی وجہ خٲطرٕ تَوَے چوٗنٛکہِ سُہ اوس جِن تَوَے ہسا کوٚر تٔمۍ پنٛنِس رۄبہٕ سٕنٛز نافرمٲنی اگر سُہ فرشتہٕ آسہِ ہا تیٚلہِ کَرِ ہن تہِ مطلب چھُ اللہ تعالیٰ برابر یعنی تِمو کوٚر ساروی سجدٕ ہُہ جِنن کوٚر نہٕ مگر کیٚنٛہہ کیٛازِکہِ فرشتن چھُنہٕ سُہ مادٕے مُخالفت یف الوٗن ما یُک مروٗن وہ وہی کرتے ہیں جس چیٖز کا ان کو حکم دیا جاتا ہے یِم چھِ اللہ تعالیٰ سٕنٛز تقدیٖر ایٚگزِکیوٗٹ کَرن وٲلۍ یِمن پٮ۪ٹھ چھُ ایٖمان اَنُن لز ساروی کھۄتہٕ مُقرر یُس زَن یِمو منٛز چھُ حضرت جبریٖل علیہ یِمو منٛز چھِ یِمن چھُ ایٚکسٮ۪س تہِ اللہ تعالیٰ ہَس تانۍ چھُنا اَسہِ منٛز چھا کٲنٛسہِ ایٚکسٮ۪س اللہ تعالیٰ ہَس تانۍ یِم چھِ اللہ تعالیٰ سٕنٛز ڈایریکٹلی وحی اَنان بنٛدَس تانۍ ٲسۍ اَنان یعنی وۄنۍ چھِنہٕ کیٚنٛہہ بہرحال یا ڈایریکٹ آرڈٲرٕس رَٹان اللہ تعالیٰ سٕنٛز وٕنہِ تہِ چھُنا اللہ تعالیٰ چھُنہٕ تِمنٕے آرڈَر دِوان یہِ دِم سا فَلٲنۍ جایہِ فَلٲنۍ سۭتۍ کٔرِتھ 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 یَتھ ؤریَس منٛز یا اللہ وۄنۍ کیٛاہ چھُ کَرُن یَتھ ؤریَس منٛز یِتھ کٔنۍ چھُ کَرُن یا سُہ حدیٖث چھُ یُتھُے فرماوان سورُے یَتھ حظ یَتھ مُسلِم شریٖف وغیرہ منٛز حضرت علیہ الصلوۃ والسلام فرماوان ییٚلہِ ہسا پَتہٕ اَکھ نُطفہٕ بَنان چھُ کرٛاس کَران چھُنا مُختلِف سِٹیج دۄیہِ تٲجِن دۄہَن پَتہٕ چھُ فرشتہٕ پِرٛژھان اللہ تعالیٰ ہَس کیٛازِ پِرٛژھان یا اللہ ییٚمِس کیٛاہ أمِس کوٗتاہ چھُ رِزٕق لیکھُن یہِ چھا یہِ گژھیٛا شَر آسُن کِنہٕ خیر یعنی سُہ چھُ ڈایریکٹ کَنوَرسیشَن فرشتہٕ اللہ تعالیٰ سۭتۍ کَران چھُنہ یِتھَے کٔنۍ چھُ مَلَکُل موت وغیرہ تہِ تٔمِس تِمَن متعلق چھُنہ سُہ اَکھ واقعہ حضرت موسیٰ علیہ السلامَس ییٚلہِ مَلَکُل موت آو سُہ سلام کَران اَسَلامُ علیکُم رٮ۪وایتَن منٛز چھُ آمُت ییٚلہِ مَلَکُل موت اوس یِوان نبیَن تہٕ رسوٗلَن قبض کَرنہِ روٗح سُہ اوس اِجازت پَسنٛد کَم سے کَم سلام کَرُن یعنی یہِ نہٕ کیٚنٛہہ أسۍ کَم بَدبخت چھِ اَسہِ یی وٕنی مَلَکُل موت کَڑِ ژوٗ فِنِش مگر نبیَن تہٕ
رسولن یہِ چھُ سون بازت اجازت ہیٚتھ السلام علیکُم بوے سلام علیکُم. حضرت موسیٰ چوٗنٛکہِ تیز ٲسۍ واریاہ طبیعتن ییٚلہِ تِمو مَلک علی موت وُچھ تِمو کیاہ کوٚر تِمو وُچھ اکھ مُش تہٕ تٔمِس لگٲوٕکھ أچھ یعنی سُہ اوس اِنسٲنی شکلہِ منٛز تَمہِ وقتہٕ تٔمِس کھوٚر أچھ رِوایتن منٛز چھُ آمُت سُہ چھُ تِتھٕے کٔنۍ واپَس گژھان اللہ تعالیٰ سُہ مَلک علی موت ہے بہٕ کٔمِس سۭتۍ سُہ سوٗزتن یہِ حظ چھُنہٕ تَیارٕے یہِ چھُنہٕ تَیارٕے پَنُن زوٗ دِنہٕ خٲطرٕ بہٕ کیاہ کَرٕ زبردستی ما کیاہ کٔرِتھ کیازِ کہِ پروٹوکال اوس حضرت مَلک علی موتَس اوس پروٹوکال فالو کَرُن سُہ ہیٚکہِ نہٕ زبردستی کٔرِتھ کیٚنٛہہ نَتہٕ ما چھُ تٔمِس تِم گژھِ وٕنہِ عام اِنسانَس ژھٕنہِ زوٗ کٔڑِتھ مگر ہُتٮ۪تھ چھُس پروٹوکال فالو کَرُن. بیٚیہِ اُلُل اعظم مِن الرسول پانٛژو ٹاپ رسوٗلَن منٛز اکھ رسول پَتہٕ چھُ اللہ تعالیٰ دَپان فرماوان رِوایتہِ منٛز دَپان اللہ تعالیٰ چھِ دَپان تٔمِس یہِ سا أمِس دَپ یوٗتاہ أکِس داندَس ساوُر ساوُر داندَس جِسمَس پٮ۪ٹھ وال چھِ تیٖتیٛاہ ؤری دِمو ژےٚ وٲنٛسہِ منٛز مَلک علی موت چھُ یِوان اَسلامُ علیکُم. اللہ تعالیٰ ہَن اوس فرمونو داندَس ییٖتیٛاہ وال چھِ جِسمَس پٮ۪ٹھ تیٖتیٛاہ ؤری یِمو یی تۄہہِ مٔزیٖد وٲنٛس دِنہٕ. حضرت موسیٰ چھُ سوال گژھان تَمہِ پَتہٕ چھُ مگر واپَس تۄہہِ روٗد دوٚپمَس ہے ییٚلہِ وۄنۍ تَمہِ پَتہٕ تِمو ؤنی وَلہٕ سا کَرٕ بہٕ یہِ اوس حضرت موسیٰ سایہ تَمہِ دۄہ ڈیولَپ بیٛاران چھُ مےٚ عرض یہِ اوس مےٚ یہِ عرض کَرُن کہِ ایٚکسٮ۪س چھُ ڈایریکٹ اللہ تعالیٰ اَسہِ ما چھِ ایٚکسٮ۪س ڈایریکٹ بہ اس لیے لامحالا یہِ چھُ اَکھ لِنٛک بِٹویٖن رسوٗل تہٕ اللہ ییٖتِس کالَس نہٕ أسۍ یہِ لِنٛک مانون تیٚلہِ چھُ باقٕے سورُے فیوٗٹایل گژھان أسۍ ہٮ۪کو نہٕ رسوٗلَس پٮ۪ٹھ تہِ ایٖمان أنِتھ کیٛاہ سُہ ما چھُ حقیٖقی ایٖمان تیٚلہِ بَنان کیٛازِکہِ رسوٗلَس پٮ۪ٹھ حقیٖقی ایٖمان اَننہٕ خٲطرٕ چھُ تۄہہِ لازمَن یہِ مانُن کہِ تٔمِس پٮ۪ٹھ ٲس وحی نازل گژھان چھِ حظ کِنہٕ نہ وحی نازل گژھنہٕ خٲطرٕ کُس اوس فرشتہٕ. سو اگر اَتھ فرشتَے کُنُے مانو کیٛاہ یہِ لِنٛک گژھِ بٕتھِ پھٕٹہِ تیٚلہِ ما پھٕٹہِ تیٚلہِ چھُنہٕ تیٚلہِ وَنُن حقیٖقی مانوَس منٛز چھِنہٕ تیٚلہِ اَسہِ ایٖمان کِتابہِ پٮ۪ٹھ حقیٖقی مانوَس منٛز چھُ رسوٗلَس پٮ۪ٹھ تہِ اَسہِ ایٖمان کیٛاہ گژھِ لازم یُس زَن ییٚتہِ سِنٛگیوٗلَر چھُ آمُت اِستعمال کَرنہٕ کِتاب اوس کُتُب کَرُن اللہ بوٗزا کِتاب چھُ سِنٛگیوٗلَر مگر یہِ چھُ ییٚتٮ۪تھ اِسمہِ جِنٕس علما مُفَسِرن فرماوان یہِ ہَسا چھُ اِسمہِ جِنٕس آمُت یعنی اےٚ بُک دِ بُک اِستعمال کَرنہٕ یعنی یہِ چھُ بیسِکٔلی اَتھ منٛز چھِ تَمام تِم کِتابہٕ یِم زَن اللہ تعالیٰ نازِل کَرِ یہِ چھُ اِسمہِ جِنٕس آمُت یعنی ہر أکِس نبِیَس یِم یِم کِتابہٕ نازِل سوزَکھ اوٚن پَر ایٖمان اللہ اوٚن پَر ایٖمان اللہ ییٖژاہ تہِ کِتاب چاہے اَسہِ پاے چھا یا نا پاے چھِ خٲلی چھِ اَسہِ پاے وٕچھو حظ اَسہِ کۭژَن کِتابَن ہُنٛد چھُ پاے آمبو زبوٗر تورات اِنجیٖل یِم زَن پنٛنٮ۪ن آرجِنَل شَکلَن منٛز چھَنہٕ اَسہِ چھُ تِمَن پٮ۪ٹھ عمل کَرُن اَسہِ پٮ۪ٹھ واجِب چھُنہٕ کِہیٖنۍ چھیی نہٕ. اچھا بیٚیہِ چھُ قۄرانہِ پاکَس منٛز صحف اِبراہیٖما و موٗسیٰ موٗسیٰ علیہ السلامَن مون أسۍ یعنی اِبراہیٖم علیہ السلامَس کٔرۍ أسۍ صحیفہٕ آمٕتۍ کِنۍ دِنہٕ چھا سُہ چھُ نَنان سورُے عالیہس منٛز صحف ٲخری آیہِ صحف اِبراہیٖما و موٗسیٰ اِبراہیٖم علیہ السلامَس سۭتۍ یا تَمہِ بغٲر چھُ اللہ تعالیٰ واریاہَن کِتابَن کُن اِشارٕ کَران وِد آوُٹ نیمِنٛگ کٔمِس نبِیَس آیہِ دِنہٕ تہٕ کیٛاہ آیہِ دِنہٕ تہٕ این مُمکِن چھُ این مُمکِن بٔلکہِ 100% کہِ یوٚتَتھ یوٚتَتھ چھُ اللہ تعالیٰ نبی سوٗز یا خصوٗصی طور رسوٗل سوٗزُن تٔمِس آیہِ کِتاب لازمَن دِنہٕ تہٕ ؤلی کُلہِ قومِن ہاد یُس زَن سورہ رادَس منٛز اللہ تعالیٰ فرمانُن چھُ اَسہِ ہَسا چھُ ہر کُنہِ قومَس کُن اَکھ ہدایت دِنہٕ وول یا ہدایت ہاوَن وول گایِڈ اَکھ گایِڈ سوٗزمُتُے سوٗزمُت. اَمیُک مطلب گوٚو یہِ چھُ سیوٚد کَتھ ہِندُستانَس منٛز چاہے پٲکِستان علاقہٕ موٗجوٗدا یا افغٲنِستان یوٗرَپ یُس نون اوس تِمَن دۄہَن یا افریٖکا وغیرہ یُس یِم تہِ ٲسۍ یِمَن منٛز آسہِ لازِمَن یُس تہِ نون وٲلڈ اوس نا تِمَن دۄہَن حضرت علیہ الصلوۃ والسلامَن برونٛہہ تِمَن منٛز اوس ہر أکِس قومَس کُن پَنُن پَنُن رسوٗل تہٕ نبی آمُت لازِمَن سوز قۄرانہِ پاکٕچ آیہِ بَڑٕ وجوٗد پٲٹھۍ وۄنۍ چھِ أڑۍ بیٚہوان خامہٕ خاں بحث کَرنہِ خامہٕ خاں مےٚ چھُنہٕ پَران فِکرِ کیٛازِ کہِ کِرٛشَن اوسا کِرٛشَن تہِ ہَسا ہیٚکہِ لاڈ کِرٛشَن حظ ہیٚنہِ یہِ تہِ ہیٚکہِ رسوٗل ٲسِتھ ہَم گوٚو کیٛاہ پَتہٕ کیٛاہ مجبوٗری چھِ تَتھ ڈیٚلَپ کَرٕنۍ کیٛاہ ضوٚرَتھ گوتَم بُتھ تہِ ہیٚکہِ تَتھ کیٛاہ ضوٚرَتھ جب ہَم گوٚو پَتہ نٕے مجبوٗر ییٚلہِ اللہ تعالیٰ نٕے اَسہِ دوٚپ ییٚلہِ ٹٲٹ وی علیہ الصلوۃ والسلام فرمو ضوٚرَتھ کیٛاہ چھِ خامہٕ خاں ہاں اَسہِ چھُ مجموٗعی طور تَمام اَمبیا تہٕ رسوٗل آمَن کیٛاہ چھُ سُہ آمَن رسوٗل جُمعہ اُنزِلہِ وَالمُؤمِنون اَسہِ چھُ تَمام رسوٗلَن تہٕ بیٚیہِ تِمَن پٮ۪ٹھ یہِ نازِل گوٚو تَتھ پٮ۪ٹھ مجموٗعی طور ایٖمان اَنُن البتہ ناو ہیٚتھ اللہ تعالیٰ ہَن فرمو یا ٹٲٹِن بھی فرمو علیہ السلام تَتھ پٮ۪ٹھ خصوٗص تَتھ پٮ۪ٹھ خصوٗصَن کیٛازِ چھُنہ ناو ہیٚتھ مجموٗعی طور سارنٕے پٮ۪ٹھ مگر خصوٗصَن تِمَن پٮ۪ٹھ مگر عمل چھِ کَتھ پٮ۪ٹھ صرف قۄرانہِ پاکَس قۄرانہِ پاکہٕ سۭتۍ گٔے تَمام بٕتھمہِ شرایا منسوٗخ بَس منسوٗخ
وۄنۍ چھُنہٕ تَوَے چھُ أکِس رِوایتہِ منٛز ہسا تِم فاروق رضی اللہ تعالیٰ ییٚلہِ تِم توراتُک اَکھ حِصہٕ چھِ آسان پَران حضرت علیہ الصلوۃ والسلام چھِ زَبردست ناراض گژھان فرماوان چھُ آسان اِبتِدٲیی دور دراصل اِبتِدٲیی دور ٲخری دور نہٕ کینٛہہ وٕنہِ چھُ آسان قۄرانہِ پاک نازِل گژھٲنی یعنی حضرت علیہ الصلوۃ والسلامن گوٚو تَمَک یہِ خدشہِ کہِ وۄنۍ گژھِ لُکھ بِہِنۍ کیٛاہ تورات وغیرہ پَرنہِ تہٕ قۄرانہِ پاک ترٛاوان پہلے قۄران کو پَرو مطلب چھُ ٹٲٹھِس نبی سُنٛد علیہ الصلوۃ والسلام گۄڈنٮ۪تھ کٔرِو تُہۍ ویل اَنڈَرسٹینٛڈ کَتھ قۄرانہِ پاکَس ییٚلہِ تُہۍ قۄرانہِ پاک تہٕ میون سۄنت سَمجِو تَمہِ پَتہٕ گژھِ نہٕ پرٛابلِم کانٛہہ اگر قۄران پَرنہٕ بغٲرٕے صحیح سۄنت سَمجنہٕ بغٲرٕے تیٚلہِ ہیٚکِو تُہۍ ٹرٛیپ گٔژھِتھ 100% گٔژھِو ٹرٛیپ تُہۍ تُلِو وٕنکٮ۪س اولڈ ٹیسٹمنٹ نِو ٹیسٹمنٹ اگر نہٕ کٲنٛسہِ قۄرانہِ پاکُک فہم آسہِ کِہیٖنۍ احادیٖثَن پٮ۪ٹھ نظر آسہِ کِہیٖنۍ سُہ پھَسہِ تَتٮ۪ن پَتہٕ بیٚیہِ سُہ سُے واز پَرنہِ یِمَن محفِلَن منٛز 100% ییٖتِس کالَس نہٕ تٔمِس نظر کیٛاہ دِ شرط چھُ گۄڈنٮ۪تھ گژھِ قۄرانہِ پاکَس پٮ۪ٹھ نظر آسٕنۍ بہٕ چھُس نہٕ دَپان اَکھ بوٚڑ عٲلِم نظر گژھِ آسُن احادیٖثَن پٮ۪ٹھ گژھِ آسٕنۍ نظر حضرت علیہ الصلوۃ والسلام گٔے تَوَے ناراض حظ چھُ عمر فاروقَس پٮ۪ٹھ رضی اللہ تعالیٰ فرماوُکھ اے عُمر قسم چھُم تٔمۍ سُنٛد ییٚمہِ سٕنٛدِس اَتھَس منٛز محمد سُنٛد جان چھُ علیہ الصلوۃ والسلام اگر موسیٰ علیہ الصلوۃ والسلام بذاتہِ خۄد تہِ زِندٕ آسہِ ہا تٔمِس تہِ اوس نہٕ چارٕ میٲنۍ اِتباع کَرنہٕ بغٲر یعنی تٔمِس تہِ ٲس میٲنۍ اِتباع کَرٕنۍ اگر سُہ زِندٕ آسہِ ہا وٕنکٮ۪س اِس وقت اس کی رسالت نہیں چلتی تَوَے ییٚلہِ سیدنا عیسیٰ علیہ السلام دوٚیمہِ لَٹہِ نازِل گژھان سُہ یی نہٕ تَمہِ وقتہٕ ایز اےٚ رسول ایز اےٚ اُمتی محمد صلی اللہ علیہ وسلم کیٛازِ تِمن تہِ چھِ تَمہِ وقتہٕ سوے تَمی شریعتٕچ پابندی کَرٕنۍ یۄس زَن شریعتِ محمدی چھِ علیہ السلام بہرحال یہِ گوٚو اَکھ گوٚو ایٖمان حقیٖقی نیکی چھِ تٔمۍ سٕنٛز یُس زَن ایٖمان اَنان چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ پوٚز ایٖمان اَنان آخرتَس پٮ۪ٹھ بیٚیہِ پوٚز ایٖمان ملایکَن پٮ۪ٹھ بیٚیہِ کِتابَن پٮ۪ٹھ نبیَن پٮ۪ٹھ تَمہِ پَتہٕ اللہ تعالیٰ فرماوان یہِ گوٚو ایٖمانُک پوشہٕ ایٖمان پٮ۪ٹھ سیوٚدُے جَمپ کَران اللہ تعالیٰ اِنفاقَس پٮ۪ٹھ منٛزٕ نہٕ نٮ۪ماز زکات وغیرہ نہٕ کِہیٖنۍ سیوٚدُے جَمپ صدقاتَن بیٚیہِ چھُ حقیٖقی نیکی تٔمۍ سٕنٛز نیکی یُس زَن پَنُن مال دِوان چھُ وَآتَل مالا مال دِوان چھُ اللہ حُبِّہِ تَمہِ کِس محبت کہِ باوجوٗد مال چھُنہٕ حظ پَسنٛد آسان کوٗتاہ مُشکِل چھُ گژھان یہِ چَنٛدٕ کَڑُن چھَس یعنی اُس کی محبت کے اَلہٕ رَگم سُہ چھُ سُہ مال دِوان اللہ حُبِّ زَوِل قُربا کَمَن دِوان پَنٕنٮ۪ن قَرابت دارَن رِشتہٕ دارو پَتہٕ سٹریٹ اوے پَتہٕ اللہ تعالیٰ یِوان باقٕیَن بٕتھِ ترٛاوان ییٚتہِ دوستَن ووستَن ییٚتہِ ترٛاوان وَل یتاما بیٚیہِ یتیٖمَن دِوان وَل مساکیٖن بیٚیہِ مِسکیٖنَن وَبنَس سبیٖلہِ بیٚیہِ مُسافِرَن وَسائلیٖنا بیٚیہِ منٛگَن والٮ۪ن وَفِر رِقاب بیٚیہِ گَردَن آزاد کَرنَس منٛز صرف کَران اَتٮ۪تھ چھُ یہِ کیٹَگٔری اللہ تعالیٰ فرمان وٕچھو یعنی مال چھُ اِنسانَس یوٗتاہ پَسنٛد کہِ یہِ چھُ اِنسانَس بٔخیٖل تہِ بَناوان بازو کَتھ سو حضرت علیہ الصلوۃ والسلام چھُ کینٛہہ احادیٖثَن منٛز حظ اِشارٕ کوٚرمُت کہِ بہتریٖن صدقہٕ چھُ سُہ دِل سُہ صدقہٕ ییٚتٮ۪تھ اِنسانَس پانَس آسہِ زیادٕ حاجت تَمہِ پَتہٕ کَرِ سُہ خرچہٕ توتہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یِتھ کٔنۍ فرماوان چھُ اللہ تعالیٰ وَیُؤثِرون علی انفسہم ولو کان بہم خصاصۃ مومنن ہِنٛز صفت چھِ یہِ کہِ تِم چھِ پانَس پٮ۪ٹھ ترجیح دِوان دٔیمٮ۪ن اگرچہِ تِمن پانہٕ تَمہِ چیٖزٕچ حاجت آسہِ حاجت ہونے کے باوجوٗد حاجت ہونے کے اَلہٕ رَگم تِم چھِ دٔیمِس پانَس پٮ۪ٹھ دِوان ترجیح یہِ چھِ مومنن ہِنٛز صفت یا لن تنالوا البر تنفقوا مما تحبون تُہۍ وٲتِو نہٕ نیکی ہِنٛدِس اعلیٰ درجَس ییٖتِس کالَس کینٛہہ ییٖتِس کالَس نہٕ تُہۍ خرٕچ کٔرِو یُس زَن تۄہہِ ساروی کھۄتہٕ زیادٕ محبوٗب آسہِ یہِ نہٕ کینٛہہ مےٚ چھِ پَلو ژھیٚنمٕتۍ اَوَے شکو بوٗٹھ چھُ ژھوٚٹ گوٚمُت مےٚ چھُ بیٛاکھ لَگاو ٹھیٖک چھا یُس تۄہہِ بہٕ ثواب آسہِ اِنشاء اللہ نہ اَتھ کیٛازِ دَپو أسۍ مگر اَصٕل مال محبوٗب مال پَتھ کُن تھاوُن سُہ گژھِ نہٕ میٛانہِ چَنٛدٕ منٛز نیرُن میٛانہِ بٮ۪نٛک بیلَنس منٛز نیرُن کینٛہہ سۄ چھےٚ نہٕ تیٚلہِ چھُنہٕ اَسہِ یعنی نیکی ہُنٛد ہوا تہِ لوٚگمُت کینٛہہ پھر ہم کو نیکی کا ہوا بھی نہیں لگان کیٛازِکہِ مومنن ہِنٛز حقیٖقی صفت چھِ یہِ کہِ تِم چھِ دٔیمٮ۪نٕے پانَس پٮ۪ٹھ دِوان ترجیح وۄنۍ اگر نہٕ ترجیح دِیہِ کَم سے کَم اَصٕل مال تہِ تھاونہٕ چھُپٲوِتھ یعنی سُہ مال تہِ کَرِ سُہ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ یُس زَن تٔمِس واریاہ محبوٗب خٲلی ہُنہٕ کیٛاہ ژھۄٹہٕ مال یُس زَن تٔمِس چھَکُن چھُ ویسے تٔمِس چھُ ویسے تہِ سُہ پَنُن یہِ ٹرٛیش کَرُن تٔمِس چھُ سُہ چھَکنُے مگر کیٛاہ چھُکھ ناو اَصٕل نیکی گٔے ہُہ نیکی یُس زَن اِنسان پَنُن محبوٗب مال خرٕچ کَرِ
فرماوان أكيس حديث أصدقائي صلى الله عليه الصلاة والسلام زن قرابة دارن من اسم دليل فرماوان أغر حسنا تكون مسكين أزديو صادق مفهوم شديد تاتشو أك سواب يعني صادق أك سواب هنا مسكين أزدي موقع مگر أغر تكون قرابة دارس فانيس رشد دارس ديو تاتشو زي سواب أغو صادق كارنو ديگو سلع رحمي كارنو زي سواب هنا يعني اس يوزن ساري کو زیادہ اگنور کرمو چھ یا فرمو کہ سجدہ سمجھ تو علیہ الصلوۃ والسلام ساری کو افضل صدق چھ سو صدق یوزن انسان پنس تیتس رشتہ دار اس پٹ خارج کرے یوس رشتہ دار تمس نفرت اس کرے تو اپ سے نفرت کرے تو چھ میہ تھا سم کو تم چھ انفیکٹ کتے تعلق تہ کرو تم سی پٹ چھ تو یورے خارج کرے سب سے افضل صدق ایمان چھ ایمان یعنی اس یوتا اگنور پن رشتہ دار کرم چھ توتا چھ اللہ تعالی حص یعنی اک تحریک دیوان پنہ رشتہ دارن پہ خرچ کرن یعنی گونک یم زن حق دار چھ سان صدقات ہند تم چھ سن قریبی رشتہ دار تہد خیال تھون چھ اس پہ لازم یتیلی حضرت علیہ الصلوۃ والسلام یہ فرماوان چھ کہ واللہ لا یؤمن واللہ لا یؤمن واللہ لا یؤمن تری لک قسم چھم خدائی سن سوشن مومن کے قسم چھم خدائی سن سوشن مومن کے قسم چھم خدائی سن سوشن مومن کے کہ یس پانس یڈ برت شنگے تم سن ہمسائے آئس فاق گو تم سن گو ہمسائے سن حق ون قرابت دار چھ تم متعلق کیا یعنی اس کرو تم بالکل اگنور تم آئس نم بچارن کھانس خاطر تہ کھین خاندر خوندرس خاطر تہ کھین مگر پانس آسو اس عش لگزریس لائف کر یعنی یم چیز نہ کرن تہ خرچ تم تہ آسو اس پانس پہ خرچ کر چھ تہ روا چھ سن نیتی پتہ آسو اس خبر کچا اگر خبر کچا محفل تہ آرگنائز کرو خبر کتیا باقی صدقات تہ دمو واللہ وسلم تم نفع کی یہ آئی تہ رو نظر کن اگر اس پن قرابت دار اگنور آسن تھی کیاز کہ گوڈنک سن صدقات ہند حق دار کم سن قریبی رشتہ دار تم پتہ ول یتاما یتیم یتیم گو سو یو زن بچار یت حالتس مز سہ بچار ہیک نہ کمائی ومائی کرت کہین اس کے سر سے اس کا باپ کا سایہ اٹھ گیا یتیم یتی چھ اس یتیم مطلب چھن کمی کی تو یتیم ہند مال کھن والے ہند تہ چھن کمی کی سو چھ غلط یتیم ہند مال زن کھو یا کھوان چھ مختلف مختلف تعویل دتھ یا دل کے خوش رکھنے کو غالب خیال اچھا ہے پانے پانے کہنا ہے بہ کت چھس کھوان بہ کت چھس کران مے چھ اللہ تعالی جوازت دتھ مے چھ یہ کورمت یعنی شیطان چھ تمن ڈالا شیطان چھ تمن ڈالا شیطان ہند وتہ پٹھ تم سن مانان مختلف تعویلو ذریعہ امس یتیم سن مال کھوان حالانکہ اللہ تعالی فرماوان یم یتیم سن مال کھو سہ چھ پنہ سیڑ مز بران کی مگر ناری جہنم مگر ناری جہنم یتیم سن مال کھن خاطر حضرت علیہ الصلوۃ والسلام فرماوان یہ تمن ستن گنہن مز شامل یم زن سب امو بقات ست ہلاک کرن والے گنہ یعنی ان سے آپ بچ نہیں پائیں گے اگر تمن ستن گنہن مز تم ملوث گئی و آپ ہلاک ہو گئے فنش پھر آپ کو کوئی بھی نہیں بچا پائے گا کسی کی شفاعت بھی نہیں بچا پائے گی تات مز اخ تک عقل مال یتیم مال یتیم یتیم سندس مالس تھپ کر کھن یتیم سن مال کھن سہ تک سب موبقات مز بہر یتیم یم تہ سان صدقات ہند اولین حقدارو مز یعنی سانے قرابت دارو پچیم ان کا بھی خاص خیال رکھتے ہیں یم زن یہند خیال تھوان یمن پہ پن مال خرچ کران الہ رگم کہ یمن پن مال ٹوٹ تمے حقیقی پز حقیقت پنس یا دعوس مز پز زل کہ اس نیکی کران وہی اس میں سچے ہے پتہ ول مساکین بیس ہسا یم زن مسکین پہ خرچ کران ول آ مسکینس متعلق آمت کھین روایتن مز یہ کہ یس زن ظاہر فقیر آس باسان اس زن ات درت آس تو مسکن وان کی از نیڈی تمس ضرورت سہ ہان بچار زبان کھلوت کی البتہ اس کی شکل سے اس کا پتہ چلتا ہے کہ امن نفرن پہ یور ات روٹ کر یہ حقیقی نیتو مز شامل وبن سبیل بیس آسان خرچ کران ابن ابن دپان لڑکس سبیل گئی وت ابن السبیل یہ مداف مداف لگ ابن السبیل گو رستے کا بچہ مطلب گو مسافر
مسافر سند علماء فرماوا اچھا یہ کنڈیشن کی کس کیا گھسے غریب آ اس کے لیے کنڈیشن نہیں ہے مسافر آو بچار بچہ یتس لپیٹس مز آو کہ اگر چھ گھر سہ کرور پت مگر یہ پھسو ہیر ہی ریکوائرز مین تمہیں ضرورت تہد پوسہ تمہیں ضرورت تو تتہ چھ یہ شرط کہ مسافر گھسے غریب آس بلو پاورٹی لائن آس نہ مسافر باضاب ہیکان بہت ایکسیڈنٹ رو تمس پرس وغیرہ یہ کیسز وچمت حجس دوران حجس پہ آو حجس پہ یعنی تمہیں واریا مال حجس پہ آو مگر تک گئی ثور اٹھ ساس ریال دہ ساس ریال اسے چند سی نیس مکلو اس کے پاس کچھ نہیں کھانے پینے کے لیے حالانکہ گھر سہ اصل خوش خوشحال مگر ہت مہ پھسو نا بچار تو ادھر تمس پہ تر حالتس مجھ تم نیڑی یا ابن سبیل تمس تمہ وقت بنے نیڑی ضرورت مند سو اس حالت میں اس مسافر پر بھی خرچ کرنے والے حالانکہ تمہ پن مال ٹوٹ مگر تم پتہ تم خرچ کر یہی ہے جو اصل نیکی کرنے والے ہیں وسائلین بی تم پہ خرچ کرن ول منگان منگان بچار ضرورت آسان بازر کر آز کل سپیشلی پونسن گمت بیبرکتی یا اس مجھ میجر اخ پرسنٹیج ملازمن ہند تمہ بچار نو تنخواہ بروٹھے آسان پرون مکلوم تقریباً حالت تیچا سو اگر تمس ان بٹوین ضرورت پی مثال سہ مانگی کنس تمس تمس یہ ون حالانکہ سہ وزم دن وزم دن یعنی کہ پے گل سہ وزم دن تیک فرمان حضرت علیہ الصلوۃ والسلام رحم اللہ عبدا اللہ تعالیٰ کر رحم تمس بندس اللہ تعالیٰ کر رحم تمس بندس اذا باع و اذا اشترى و اذا اقتدى یل ہسا سہ خرید و فروخت کران ہوان کی تم وقت رحم اللہ رجلا سمحا اللہ تعالیٰ کر رحم تمس سامح بندس پہ سامح بند گو یعنی اس کنزڈریٹ آن نظر انداز کرن وول آڑ بڑی چیز یہ زن نئے لڑائی ہو کی بڑ نرم خو بند نرم خو بندس پہ کر رحم کر یہ سہ خرید و فروخت کران ہوان کھانا چیز تم وقت لگہ لڑائی کی اگر بازار پہ باس کی ہوان دن از مجھے کتنا کمی بیشی امس کن ولس نظر انداز کران بیل سہ کنان آل سہ کن خطر درو کی تم وقت اگر تمس باس کہ مے کسٹمر امس گئی کتنا بول چوک تم وقت سامح تمس خطر کھین پہ سہل و اذا اقتدى بیسن اللہ تعالیٰ کر رحم امس بندس پہ یل یہ پن پوس واپس آن رحم اللہ اللہ تعالیٰ حضرت علیہ الصلوۃ والسلام دعا تمس خطر خدا کرن تمس رحم خدا کرن تمس رحم یل سہ پن پوس واپس منگان کیا تم وقت سہ تند کھو کیا ٹھک ٹھکر والا مے پوس واپس نہ جب مانگتا ہے بہت آرام سے مانگتا ہے اگر ہسا پوسس دے اگر نا پرابلم چھ اف پروٹ تمہیں رحم اللہ اب رجلا سمن یتھس بندس کر اللہ تعالیٰ رحم کر بہرحال یعنی اگر کھانا تھی منگنی یہ چاہے وزم یا جنرل سائل پتہ تم سز کنڈیشن زانان رب تو سہ کرو تھی بتھ کن بیان اس کن حاجت سہ پز پہ تمس تس حاجت کن نہ دیٹ از نن آف یور کنسرن سہ تہ تین پشرو ربس تو تمس درمیان تھی کرو خالص اللہ ہاں مجھے باسان امس ضرورت چکر بہت رکس یس گئی پوس یس گھر پوس اما صدقہ یا وزم کیسا صدقہ یا وزم یہ گئی سی یا یہ وزم یہ دیزی واپس دونونی صورتن مز اگر کھانا سائل یی اس کو اپنے مال میں سے دینا یہ تھی نیکی حقیقی نیکی یعنی پتہ اللہ تعالیٰ وفر رقاب یعنی گردن آزاد کرنس پہ اس خرچ کران گردن آزاد یعنی اسلام یہ طلوع گو طلوع گو اسلام یل آو تم وقت اس زن یہ سلیوری ہند سسٹم اس سہ بڑا غلام بنا گڈ غلام سپیشلی اس افریقہ ویفریقہ پہ آنان ان کالن مز کرین بچار بلیکس تم یتیم یہ گو تم وقت ریسنٹ ونک تھی تھی امریکہ مز وغیرہ ایون نو ونکس تو بلیک امیرکنز وغیرہ چیز دپان گو ون تم تھی سلیو نظر کران اسلام اسلامک مزاج اخ برعکس مگر ابرپٹلی ہیکن ایبارٹ کر یہ ہیکن ختم کر اسلام کیاز کہ یہ تیوتہ ثامت رگن مز کہ اسلام ہیکن ختم کر ایٹ اے ٹائم کی مگر
سٹاٹ ختم تہِ کوٚرُن نہٕ کینٛہہ یہِ ؤنِتھ کہِ غۄلٲمی چھو حرام مگر وَتہٕ کَرن تِژھ پٲدٕ کہِ غۄلٲمی گٔے وارٕ وارٕ ڈایوٗٹ کِتھ کٔنۍ اگر ہسا کانٛہہ یہِ غۄلام آزاد کَرِ تٔمِس چھُ یوٗتاہ ثواب یا اگر کٲنٛسہِ کفارٕ چھُ دیُن اس کو یہ کفارا دینا ہے کہِ اس کو غۄلام آزاد کرنا یِتھی یِتھی یا اگر ہسا کانٛہہ غۄلام آزاد کرنس پٮ۪ٹھ کٲنٛسہِ غۄلامس پونٛسہٕ دی کِتابت یا ڈن گوٚو کہِ غۄلام دپہِ وَلہٕ سا مےٚ بہٕ دِمے ژےٚ ییٖتیاہ پونٛسہٕ مےٚ کر آزاد تٔمِس دی کانٛہہ تتھ پٮ۪ٹھ پونٛسہٕ سُہ تہِ ہسا تۄہہِ چھُ یوٗتاہ ییٖتیاہ میرِٹ چھُ تتھ چھُ یوٗتاہ ثواب تہٕ اللہ تعالیٰ ییٚتہِ وارٕ وارٕ بیٚیہِ تٲجمی علیہ الصلوۃ والسلام یِم میرِٹٕس وارٕ وارٕ بیان کٔرِتھ ترغیب دِتھ غۄلام آزاد کرنٕچ اِنسانَس توٚر پانے فِکرِ کہِ غۄلٲمی نہ چھِ مےٚ اَتہِ چھُ بکواس گوٚو الٹِمیٹلی گوٚو ایبالِش اسلامس منٛز غۄلٲمی الحمدُاللہ مُسلمانن منٛز وٕچھِو تُہۍ اگر تمہِ پتہٕ وٕچھو کہِ غۄلٲمی ہُنٛد روٗد نہٕ پتہٕ سُہ تصوُر کینٛہہ یُس زن اوس یُس زن باقٕے وٕنکیٚس یِمن اقوامن منٛز چھُ الحمدُاللہ أسۍ ہٮ۪کو دٔپِتھ کہِ وی ہیو ایبالِشڈ الحمدُاللہ وی ہیو مینیج ٹُو ایبالِش خٲلی اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ بیٚیہِ تٔتھۍ سٕنٛدِ علیہ صلاتُ وسلامن ہِنٛدِ ہدایت گایڈٕ سۭتۍ الحمدُاللہ بہرحال وٕنکیٚس کیاہ دَپو أسۍ غۄلٲمی منٛز آزاد کَرُن وٕنکیٚس چھُ علما فرماوان وفِر رِقاب چھُ اَتہِ تھامُت یعنی اَتھ چھُ دراصل فاقا فقو سُہ چھُ گوٚمُت سُہ چھُ یہِ حظ یہِ محضوٗب سُہ چھُ مُدا وفی فقر رِقاب اینڈ دے سپینڈ دِیر مٔنی تِم ہسا چھِ خرٕچ کران پَنُن محبوٗب مال گردنہٕ چھُڑاونَس منٛز فقر رِقاب گوٚو گردن چھُڑانا گردن کانٛہہ چھُڑانا گردنہٕ چھُڑاونَس منٛز چھِ تِم کران پَنُن محبوٗب مال خرٕچ یعنی اگر کانٛہہ قرضس منٛز چھُ پھٔسِتھ تٔمِس چھُ بِچارَس موٹِگیج گرٕ چھُس زٔمیٖن چھُس وغیرہ چھُس موٹِگیج چھا پھٔسِتھ ییٖتِس کالَس نہٕ سُہ قرضہٕ ادا کَرِ پھسیو اس کی گردن اس بلا سے آزاد کرانا اس پر مال خرٕچ کرو یہِ ہیٚکہِ کِہیٖنۍ کانٛہہ چھُ سوٗد کِس دلدلس منٛز پھسیومُت اس دلدل سے اس کو نِکالو یہِ چھو ہیٚکہِ کِہیٖنۍ کانٛہہ چھُ آسان بِچار پھسیومُت مِثال کے طور پر سعودی منٛز چھِ مےٚ واریاہ کیس وٕچھمٕتۍ یا پٔرمٕتۍ وٕچھمٕتۍ کیٚنٛہہ کانٛہہ چھُ پھسان جیلس منٛز مطلب الغٲب قتلس منٛز تٔمِس چھُ آسان اَن تِمن قتلا کوٚرمُت الغٲب گٲڑۍ چلاوان أتھۍ منٛز موٗد کانٛہہ ایٚکسِڈنٹس وغیرہ یا تٔمِس چھِ کانٛہہ ڈیٹ آسان تٔمِس پٮ۪ٹھ واجِب گٔمٕژ سُہ چھُ آسان جیلس منٛز اس کے پاس پیسانٕے ہوتا اکھ لچھ رِیال زٕ لچھ رِیال کَتہِ اَنہِ پانٛژھ سَتَتھ ساس رِیال مِنِمم کَتہِ اَنہِ لایِک کانٛہہ آسہِ بِچارا ڈرایور یا عام مُلٲزِم تہِ آسہِ سُہ کَتہِ اَنہِ مےٚ چھُ یاد حظ اَکہِ لَٹہِ أکِس ڈاکٹر صٲب سٕنٛدِس نیگلِجِبٕل بہٕ اوسُس تِمن پَران 2001 کَتھ آسہِ اکھ ڈاکٹر صٲب ٲسۍ تَتہِ اجیاد ہاسپِٹل چھُ تَتہِ ہرمَس بِلکُل نٔزدیٖک خانے کَبَس بِلکُل نٔزدیٖک بِلکُل تِہنٛزِ نیگلِجَنسی سۭتۍ موٗد اکھ پیشَنٹ ڈاکٹر صٲب بَڑٕ کٲشُر اوس بَڑٕ اَصٕل مےٚ کَتہِ لَگہِ ہا پاے مےٚ لٔج اَتی پاے بِچار اوس لِٹرلی بیٚچنَس ووتمُت پَتہٕ تٔمِس اوس تَمہِ وقتہٕ اکھ لَچھ رِیال کَمپَنسیشَن اِٹ واز بِکاز آف ہِز نیگلِجَنس پیشَنٹ موٗد تٔمِس پٮ۪ٹھ دیُت ججن أمِس ہسا چھُ اکھ لَچھ رِیال دیُن وۄنۍ دَپہو سُہ اوس آزاد سُہ اوس نہٕ کیب کوٚرمُت تِمو کیٚنٛہہ مگر سُہ ہیٚکہِ نہٕ نیٖرِتھ کُن پاسپوٹَس تٔمۍ سُنٛد سُہ ہیٚکہِ نہٕ کُن باڈرٕے کراس کٔرِتھ سوال نہٕ پاسپوٹ اوس آلریڈی زال سُہ اوس بِچور پریشان کَتہِ اَنہِ ڈاکٹر ٲسِتھ وۄنۍ چھَنہٕ کَتھٕے ڈرایوَر وغیرہ آسہِ یِمن یِم بِچارٕ آزاد کَرَن یِمو مَسایلو منٛز اِن پَر خرٕچ کَرو اَپنے محبوٗب مال مےٚ سے یہِ ہیٚکہِ کران چھِ تَتہِ چھِ کران تَتہِ چھِ آسان بٔڑۍ بٔڑۍ یِم زَن شیخ چھِ بٔڑۍ بٔڑۍ خۄجہِ کٲشِر پٲٹھۍ اَدا پٲٹھۍ یا ہِندُستٲنۍ تہِ پٲکِستٲنۍ تہِ ناٹ اونلی عربٕز اِنڈیَن پاکِستانی تہِ یِم زَن رِیَل رِچ یِمَن دَپو أسۍ تِم تہِ چھِ خرٕچ کَران یِمَن پٮ۪ٹھ اُن کانٛہہ پیسہٕ ادا کَرتے دِیت اُن کہِ طرف سے تِم چھِ آزاد گژھان تِمَن پنٛنٮ۪ن گَرَن واپَس کُن جیلو منٛز رِلیٖز کٔرِتھ دِس اِز فیکٹ یہِ چھُ گژھان تَتہِ رِگیوٗلَرلی گوٚو یِمَن گَردَن آزاد کَرنَس منٛز پَنُن محبوٗب مال خرٕچ کَرُن یہِ اَصٕل نیکی ہے نہ کہِ وہ کہِ تُہۍ کٔرِو پھٔسِو یِمَن مَسلَن منٛز کہِ ٲٹھ چھا پَرنہِ کِنہٕ وُہ رفُل ادین چھا کَرُن کِنہٕ نہ کَرُن وہ ظاہِر ہے بھایی وہ بھی نیکیا ہے مگر اَصٕل نیکی چھُ روح اچھا پَتہٕ اللہ تعالیٰ وٕچھتو پَتہٕ چھُ اللہ تعالیٰ وٕچھنو منٛزٕے ایٖمان پَتہٕ سیوٚدُے اِنفاق کوٗتاہ چھُ اللہ تعالیٰ اِنفاقَس زور دِوان ایٖمان پَتہٕ اِنفاق یعنی جب تک تُمارے دِل مےٚ سے مال کی محبت نہیں نکلے گی تُہۍ ہیٚکِو نہٕ باقٕے اعمال کٔرِتھ اپنے دِل سے مال کی محبت کو نکالو یہِ کِتھ کٔنۍ کٔڑِو کِتھ کٔنۍ کَڑو نِفاق آیا ایٚگزیکٹلی نِفاقُک علاج چھُ اِنفاق یُس دِلَن منٛز نِفاق چھُ اَسہِ پٲدٕ گوٚمُت ہِپوکریسی
maluk muhabbat ho ye Allah taala sin bachat karam kharch ke Allah taala sin niyat kaam karam uska ilaaj hai infaq Allah taala sin bachat mas kharch kar dil karyo tam pat gasi to yath laay tayar ki tu yu pat badal niyat kun kaman niyat kun wa aqamas salat be hasai khaji ki niyat tez kim zan namaz qaim karan paran ke Allahu akbar assalamu alaikum na na qaim pois it kin Allah taala hukum dot ya it kin tuch nabi alayhi salatu wassalam upar kithai kin namaz qaim karan ch asal me ki unki hai wa ataz zakat be zakat do kutao general sadakan hum bayan pit yani panni mahboob mal maz kharch karun kaman kaman to jandar other than zakat magar ye zakat ye zan din ch ye to aapko deni hi deni aap denge nahi آپ سے اسلامی حکومت زبردستی لے سکتی ہے اسلامی حکومت یہ کہ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمو مانی نے زکات دین اس دور سے کہ خلیفہ بنے لو کا کر منا زکات دین ایکچولی کورن تو منا زکات دین نش کی ٹوٹلی تم کو سینٹر اس زکات دین نش مانا یعنی ہم مدینہ کو اب زکات نہیں صرف نہیں کروں حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ نے وہ ٹھیک سیریس بخدا بتراو نہیں کہ زکات زکات رٹن بغیر یس تو تیس نبیس اونٹ اس دیوان علیہ الصلوۃ والسلام اگر تمیچ راز کی تو روچو میں تمہارے خلاف جہاد کروں یعنی راضی پیٹھ تے کروں تو لڑے زکات راضی پیٹھ تو رو کوئی سینٹرس نہیں اسو چھ زکات کو آسان یہ گسی یاد تھو زمینی طور کیوں کہ مجھے ماہ رمضان اس کے عمومی دورش الحمدللہ الحمدللہ یہ زرے برو گچھان استعمال نشان دیر از ویزیبل چینج کہ زکات چھ وہ کیلکولیٹ کر ماہ رمضان اس پہ اسپیشلی زکات چھ بیسیکلی اکھ انسٹیٹیوشن انسٹیٹیوشن انفرادی طور یہ ورن کرن زکات بیسیکلی یعنی اکھ گس باز ایک انسٹیٹیوشن انسٹیٹیوشن اس جو زرا جمع کرے پتہ اس کین سورہ توبہ اس میں زمانات مد آئے بیان کر دے سورہ توبہ اس مد آئے کہ من مدن تک خرچ کر اونلی سپیسیفک ٹو دوز کہ من مدن تک تمہیں نبر تمہن ٹھن مدن نبر تمہن پہ یہ گھر اخ انسٹیٹیوشن یہ تصویر کتھا بوجھ البتہ البتہ انڈیوجولی اگر اخ پورشن انسان پان تہ خرچ کر زکات یہ تمس باس نو پرابلم تصویر کتھا نماز پڑھن اصل مرضس خطر کی جماعت جماعت نا پڑھنے البتہ اگر تھی جماعت مس گئی یا جڑ گئی تو مطلب سس پڑھنے نماز کی ٹھیک ہے آفر انڈیوجولی لیکن انفرادی طور پہ سیم چھ ایگزیکٹلی یتھ کنۍ نماز انسٹیٹیوشن یتھے کنۍ چھ زکات انسٹیٹیوشن آپ الگ سے نہیں ادا کر سکتے البتہ اکھ پورشن یتھ کنۍ چھ نوافل وغیرہ الگ چھو پران یتھے کنۍ اگر ام منز تہ اکھ پورشن تہ دلو پان نو پرابلم مگر مین چھ ایکچولی کیم سنز کٲم اسلامی گورنمنٹ من چونکہ اسلامی گورنمنٹ چھ دور کی بات سوالے چھ بلکہ یتیم انسٹیٹیوشن اس گروپ چھ تمن پیٹھ تہ چھ شک تم کران تہ پز پہ ایگزیکٹلی تتھے کن زکات ڈسٹریبیوٹ اتھے کران البتہ کی الحمد للہ زن تہ پتا مجھے پتا کی الحمد للہ زن اللہ تعالیٰ سند خطر خالص خالص طور درامت یہ کم کرنے خطر بلا اجر کم کران الحمد للہ تھی ہوں تمہن دس کیا تک وجہ کیا تمہن نش لسٹ پریپیئرڈ تہو ٹھانڈ بہ دپہ پنی ایگزامپل اسلامک اسٹڈی سرکل ییٚلہِ آسان چھِ اسہِ چھُ ماہ مبارک ییٚلہِ اختتامس پٮ۪ٹھ چھُ واتان زکات یِم چھِ یِوان اللہ تعالیٰ گواہ تمہِ وقتہٕ ییٚمِس یُس رقیق القلب آسہِ نا سُہ چھُنہٕ وَدنہٕ روٚستُے رُکان تہِ تِژھ حالت چھُ وٕچھان لُکن ہِنٛز خراب تَتہِ چھُ اِنسان دَپان سُبحان اکم اشرف نا حقہ شُکر تَتہِ اَنو سُہ زبان اللہ تعالیٰ سُہ شُکر کَرو کہِ کم سے کم أسۍ چھِ اصل یہِ حظ کم سے اصل کیٛاہ بہت اچھا کھاتے ہیں بہت اچھا پہنتے ہیں وللہ یہِ تِمن حالت چھِ اصل تمن یتیمن تمن پھلونی غلاب اللہ تعالیٰ دپان ان کے پاس پڑھنے کے لیے پیسہ نہیں ہوتا اچھا تہد لسٹ اتھے کن جماعت اسلامی وغیرہ ان کے پاس لسٹ ہوتا ہے باضابطہ ٹھیک ہے یعنی ویریفائڈ لسٹ آسان بیٹر گو تمن پن زکات دن آ اخ پورشن خود بھی دیں گے تو ٹھیک ہے مگر اگر خود ہی ویریفائڈ لسٹ یعنی مچ بیٹر کیا تمہن پائے تھی بھائی کمن کمن پہ خرچ کرو یہ ووتم ضمنی طور اخ خیال کہ اتھ کن نماز اخ انسٹیٹیوشن اقامت نماز اتھے کن یوتا یہ زکات تک اخ انسٹیٹیوشن بیسکلی انڈیوجول کی بہرحال پہ فرمان اللہ تعالیٰ بیس ہسا چھ حقیقی نیکی تم سی نیکی والموفون بعہدہم اذا عاہدوا تہذ
یم زن وفا چھ کران پنن عہدن یلی عہد کران اذا عہدو عہد گو پاسٹنس عہدہ اس نے عہد کیا عہدو چھ پلورل ہاں تھرڈ پرسن میسکولائن ہاں پاسٹنس گائے یعنی یہ چھ کیا چھ عہدو انہوں نے عہد کیا یلی ہسا تم عہد کران چھ تم چھ تمن عہدن پاس کران عہد ایگریمنٹ ایفائے عہد یہ چھ جنرل ہر کنہ عہدس پہ اپلائی گھن ہر کنہ عہدس چاہے تھی عہد الست کوروا عہد الست الست بربکم قالوا بلا یل ہسا مے تھی عہد ہیتو اللہ تعالیٰ فرمان یل مے تھی عالم اروہس مز عہد ہیتو الست بربکم کیا بچھس نا تہد رب تھی دوپو بلا اہن حض اللہ یعنی اس عہد الست پہ آپ پابند ہے تھی چھو اللہ تعالیٰ پن رب مونمت سو اس عہد کی پابندی کرنا یم حقیقی نیکوکار اچھا پانہ ون تھی ایگریمنٹ کران ٹھیک نا پانے مختلف ایگریمنٹ چاہے وربل یا ریٹن کنٹری ٹو کنٹری سٹیٹ ٹو سٹیٹ یمن سارے عہودن سارے ایگریمنٹن ہند لحاظ تھون یہند پاس کرن یہند ایفا کرن یہ حقیقی نیکی ساری کھت بیچ ایگریمنٹ اس پنس نبیس سی علیہ السلام ہم نے ان کو اپنا رسول مانا اچھا تو رسول مانا ہے علیہ الصلوۃ والسلام تو یہ لازمان لا محالہ مانا ہے کہ ہم آپ کی اطاعت کریں کیا وہ آپ کو اس ایگریمنٹ کا پاس رکھنا سب سے اول سب سے اول گو عہد الست گنت سو تم پتہ سب سے اول انسان مجھے ایگریمنٹ سنس ٹھس نبی علیہ السلام یہ ٹھس نبی فرمو تھی بوزوا مے واتن اہن حض بوز اللہم اشہد اللہم اشہد اللہم اشہد اے اللہ گواہ روز مے وات تمہیں یعنی اللہ اسی سن کیا ایگریمنٹ کہ تمو واتن صحابن تان صحابہ واتن تابعین تان تابعین تب تابعین تان تمو باقی تان الٹیمیٹلی وہ اس تان یعنی یہ ایگریمنٹ فائنلی کہ اچھی دین برو پکنا چھ ہمارا ایگریمنٹ بیسکلی اپنے نبی کے ساتھ علیہ الصلوۃ والسلام اس کے نیز تھی واتن صحابین تان برو برو واتن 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 اس تان گو ہم یہ دین آپ کا آگے بڑھائیں گے اس ایگریمنٹ ڈن آٹومیٹکلی یل اہس ٹوٹ نبی رسول مون پن علیہ الصلوۃ والسلام یہ آٹومیٹکلی ڈیمڈ ایگریمنٹ اس ایگریمنٹ کا بھی آپ کو لحاظ کرنا ہی کرنا ہے یہ کور سو حقیقی پوز یور یا دعوے دارس مز بس یا دعوس مز بس نیکوکار نت گو بل بس صابرین بیس پز نیکوکار تم یم زن صبر کرن یم زن صبر کرن ول کت مز فل بسا فقر و فاقہ یل تمن پہ فقر و فاقہ آئی مزہ کن مز کن وز گا پرابلم کن کس مثال کے طور پر نوکری کھیس کس نوکری کر یا بزنس مز گوس یوت نقصان سو واقع کشی پہ کیسز کیا گانا یہ ما یہ اس نو کتھا سان خطر کی آو فلڈ آو بن بڑ کت مز کس ات حالت مز سہ روز صادر یعنی کی کس کیا کرے غلط حرکت سہ کیا ثن خودکشی کرت یا تھپ دی غلط غلط طریقہ یہ سہ پہ مال کمو نہیں اس حالت میں وہ صبر کرتے ہیں یم حقیقی نیکوکار یم زن فقر و فاقہ کس حالت مز صبر کران بی ودر بی تکلیف جسمانی تکلیف کس حالت مز صبر کران بیمار لگے کی ہاں دود کرے کی بوڑ دود یا لکٹ دود تہ کان انسان بعض اوقات کل دود تک تم وقت تہ طوفان تلان سو بیمار کس حالت مز جسمانی تکلیف کس حالت مز کران صبر یمے ہسا چھ حقیقی نیکو کر یعنی تر مز دن خدائس تان کی ماض اللہ کی خدا صبح نوز باللہ ماض اللہ خاکم بدم یت تیت گھن چھ اتن مے کچھ چھ یہ تہ چلو یم زن وہی تبھی اللہ تعالیٰ دپان تر حالت مز مگر اللہ تعالیٰ فرمان تم گئی نیکوکار کہ تم ثن پتہ خبر گھن نماز پڑھان حقیقی نیکوکار گئی یم زن ات حالت مز تہ صبر کران وحین البس پتہ سمم بون اسلام سمم بون یعنی اگر مار کئے حق و باطل آس جنگ کس حالت مز تن صبر کران تھی سمم بون اسلام یعنی ایک حالت ایسی بھی آ سکتی ہے ہائیسٹ یعنی تھی تلوار پہ اتس مز تل تمہ خطر صرف اعلی کلمۃ اللہ بس بیٚیہِ صرف اعلی کلمۃ اللہ اگر بیٚیہِ کانٛہہ چیٖز اتھ منٛز ژاو مٲنِو سُہ کرِ تتھ ضربہِ زیٖرو مۄکلیو
फिर वो आला कलिमतुल्लाह नहीं रहेगा, वो आपका अपना है। आप अपने मुल्क का जंग कहो, अपनी कौम का जंग कहो, अपनी नस्ल का जंग कहो, लेकिन कम से कम इस्लाम का जंग नहीं होगा। मगर आख नौबत जीत वातान हयस तमम बोल हयस नौबत कि आपको अल्लाह ताला के राह में निकलना पड़ता है जंग के लिए, और उस वक्त सब्र करना यम सब्र कर तम से हकी पजर यथ मन वनस मे नेकोकार पत् फरमान अल्लाह ताला उलाइक अल्लज़ीन सदकू यम यम जन पोज वनान बाकी गो सोरे त्रुथ अपोज झूठ जो बोलेगा वो झूठ है यो उलाइक अल्लज़ीन सदकू यम यम जन पोज वनान व उलाइक हुमुल मुत्तकू यम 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 जन मुत्तकी यही मुत्तकियों की निशानी है यम जन यम यम चीजन पे अमल आसन करान या हकीकी नेकी पे अमल आसन करान। बहरहाल टाइम गो अल्लाह तआलास कुन ये दुआ कि सुदीन तौफीक पज पे हकीकी नेक बन आज दिन रोजा रोजुक तौफीक ईमान वाह इहतिसाब सान अल्लाह वफ़िकना इला सियाम फी शहर रमदान बिल ईमान वल इहतिसाब अल्लाह तआला दीन ज्यादा तौफीक कुरान पाक पर कैसे आंसर अलैहि सलाम पर करबी खत्म आंसर अलैहि सलाम फरमान कयामत के दुआ सा ये सही है रोज सौ रोज तो कुरान शफात करन वोल बन रोज कर अर्ज या अल्लाह मे हसा रुको ये दोहस पन्न ख्वाहिशात नफसन नश खन चन नश पन्न ख्वाहिशातों नश थो मे दूर ये रुका मैं इसकी शफात करता हूँ आप इसके हक में मेरी शफात कबूल करें कुरान पाक या अल्लाह मे हसा थो ये रातस हुशार रही ये उसी में परान मैं इसके हक में शफात करता हूँ आप इसके हक में मेरी शफात कबूल करें फरमान हदीस टोट में फरमान अलैहिस्सलाम दोनों की शफात कबूल होगी इंशाल्लाह अल्लाह ताला के इतने तिमनी मस शुमार से रोज थकने को बोले इंशाल्लाह रब्बना तकब्बल मिन्ना इन्नका अंतस समीउल अलीम व तुब अलैना इन्नका अंतत तवाबुर रहीम सुभान रब्बिका रब्बिल इज्जति अम्मा यसिफून व सलामुन अलल मुरसलीन व अलहम्दुलिल्लाहि रब्बिल आलमीन। जनाब अस्कुम बासन टाइम वाइड है क्या ना चलो आज